حدیث شریفس منٛز فرموو نبی اکرم صلی اللہ علیہ وسلم، یُس زن بخاری شریف، مسلم شریف حدیث چھُ۔ نبی علیہ الصلوۃ والسلام فرموو، "لا یؤمن احدکم"۔ فرموو، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ مومن۔ کیٛاہ چھُ؟ تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ مومن۔ لا یؤمن احدکم، آپ میں سے کوئی مومن نہیں ہے۔ تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ مومن۔ دَپہِ نبی صلی اللہ علیہ وسلم، تیٚلہِ کُس چھُ مومن؟ حتی اکون احب الیہ، یوٚتام نہٕ بہٕ تٔمِس محبوب گژھٕ، ٹوٹھ گژھٕ، من والدہ وولدہ والناس اجمعین۔ اکھ پننیو اولادو کھۄتہٕ، بیٚیہِ پننِس مٲلِس ماجہِ کھۄتہٕ، بیٚیہِ دُنیاہَس منٛز یہِ کینٛژھا چھُ، تَمہِ کھۄتہٕ ٹوٹھ گژھِ اَسہِ آسُن کُس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توٚتَس تام چھُنہٕ ایمان مکمل۔ دوستو، عشق رسول یا محبت رسول صلی اللہ علیہ وسلم، اَمیُک ٹاپک کیٛازِ تُل مےٚ؟ وجہ چھُ یِہوٚے کہِ ییٚلہِ أکِس اِنسانَس کٲنٛسہِ اِنسان سُنٛد محبت چھُ گژھان، کیٛاہ چھُ گژھان؟ ییٚلہِ أکِس اِنسانَس کٲنٛسہِ اِنسان سُنٛد کیٛاہ چھُ گژھان؟ محبت۔ کٲنٛسہِ اِنسان سُنٛد پیار چھُ گژھان، کٲنٛسہِ اِنسان سُنٛد ماے چھُ گژھان۔ ییٚمِس اِنسان سُنٛد ماے گٔیَس، تٔمِس یہِ پَتہٕ خۄش آسہِ گژھان، أمِس تہِ گژھِ تی خۄش۔ تٔمِس یہِ پَسنٛد آسہِ، أمِس تہِ گژھِ تی پَسنٛد۔ سُہ یہِ لاگُن خۄش آسہِ کران، تی گژھِ أمِس تہِ خۄش۔ دوستو، ییٚلہِ سٲنِس دِلَس منٛز عشق نبی صلی اللہ علیہ وسلم وَسہِ، تیٚلہِ گژھو أسۍ دیٖنٕچ ہر کانٛہہ کٲم کرنہٕ خٲطرٕ تیار۔ نتہٕ اگر سٲنِس دِلَس اندر حُبہِ نبی بدلہٕ حُبہِ دُنیا اوس، حُبہِ نبی بدلہٕ حُبہِ اولاد اوس، حُبہِ نبی بدلہٕ حُبہِ والدین اوس، حُبہِ نبی بدلہٕ حُبہِ دولت اوس، حُبہِ نبی بدلہٕ حُبہِ شہرت اوس، تیٚلہِ ہٮ۪کو نہٕ أسۍ دیٖنٕچ کانٛہہ تہِ کٲم کٔرِتھ کینٛہہ۔ تِکیٛازِ اگر مجنوٗنَس وَنو، لیلیٰ کے لیے آپ نے اتنا کیوں کیا؟ مجنوٗن اوس دیوانہٕ گوٚمُت کٔمِس پٮ۪ٹھ؟ لٲلہِ پٮ۪ٹھ۔ مجنوٗنَس اوس نہٕ اصلی ناو مجنوٗن کینٛہہ۔ مجنوٗنَس اوس اصلی ناو قیس۔ مجنوٗن کیٛازِ پیوس ناو؟ سُہ گوٚو لٲلہِ دیوانہٕ۔ لٲلہِ یہِ کینٛژھا پسنٛد اوس، تی آو تٔمِس تہِ پسنٛد۔ لٲلہِ اوس کُنہِ وَتہِ کِنۍ نیرُن پسنٛد، تٔمِس تہِ اوس تی پسنٛد۔ اَکہِ لَٹہِ اوس مجنوٗن أکِس ہوٗنۍ سۭتۍ، یِم زَن کھور تِمنٕے اوس بوسہٕ دِوان۔ أکۍ شخصن ووٚنُس، "ژٕ کیٛازِ یِمن بوسہٕ دِوان؟ وجہ کیٛاہ؟" دوٚپنَس، "ژےٚ یی نہٕ کَتھ یہِ سمجھ کینٛہہ، کَتھ چھِ بدل۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "یُس یہِ ہوٗن چھُ، یہِ چھُ لٲلہِ ہِنٛدِ گلی کِنۍ نیران۔ یَپٲرۍ لٲل چھِ پَکان، تَپٲری چھُ یہِ ہوٗن تہِ پَکان۔ بہٕ چھُس أمۍ سٕنٛدۍ کھورن بوسہٕ دِوان، مگر دھیان چھُس کران کٔمِس؟ لٲلہِ ہُنٛد۔" دوستو، یہِ چھُ سبق بدل لیلیٰ تہٕ مجنوٗن سُنٛد، مگر وننُک غرض چھُ مےٚ یی، ییٚلہِ اِنسانس کٲنٛسہِ اِنسان سُنٛد محبت چھُ گژھان، تٔمِس اِنسانس یہِ پتہٕ پسنٛد آسہِ، تی گژھِ أمِس اِنسانس تہِ پتہٕ